ولی سو گوبریو از پرو اس 8 تھکس میتھس میں ایکسرسائز 9.1 کوشن نمبر 7 اچ مک لاسٹ کوشن اگر تہ بک پانس اس اس تو کھولی بک یہ وچھو تہ 9.1 کوشن ایکسرسائز 9.1 کوشن نمبر 7 گڈنتھ اس دت وچ مرچنٹ سولڈ دی میکسیمم نمبر اف باسکٹس کوس سوداگر چھ یم سارن کھو زیادہ باسکٹس کن اگر تہ وچھو ات کوشن منس مارٹن چھ سو سوداگر یم سارن کھو زیادہ باسکٹ کن گو مارٹن ایم اے آر ٹی این مارٹن سولڈ دا میکسیمم نمبر آف باسکٹس سولڈ دا میکسیمم نمبر آف باسکٹس نمبر ز ہاؤ مینی فروٹ باسکٹس ویر سولڈ بائی انور انورن کز پھل چھ ٹوکری کن انورن کن ست ہتھ ٹوکری انور سولڈ 700 فروٹ باسکٹس انورن کن ست ہتھ پھل چھ ٹوکری پتہ گو سی پارٹ دا مرچنٹ ہو ہیو سولڈ 600 اور مور نمبر آف باسکٹس آر پلاننگ ٹو بائی اے گوڈاؤن فار دا نیکسٹ سیزن تم کم سوداگر یمو شے ہتھ یا شے ہتھ کھوتہ زیادہ فروٹ باسکٹس کن تو ون کران پلاننگ کہ نیکسٹ سیزنس من یعنی اگلے سیزن میں گوڈاؤن خریدنے کا تم تر انور گو اخ مٹن تش پلان پلان کران گوڈاؤن مل ہین تو تریم یت من رنجیت سنگھ رنجیت سنگھ یم تر سوداگر یم یژھان چھ پنن گودام ہیون مل ولیو سا گوبریو وی پرو اس ایکسرسائز 9.2 کوشن نمبر 1 ات من ولیجز دت بیش دت مطلب گام تہ دت تہ گامن من کتیا جانور سہ چھ دت گوڈنیک ولیج اے ولیج اے یس من شیت جانور اخ یہ سمبل چھ روزن کران 10 جانور یعنی ٲٹھ چھ اس ات سمبل بناون اخ ز ترے ژور پانچ شے ست ٲٹھ اکھ زٕ ترے ژور پانچ شے ست ٲٹھ یہ اکھ چھ رِپرزنٹ کران دہن جانورن ٲٹھ گٔے شیٖتھ جانور گوٚو وِلیج اے یس منٛز چھِ شیٖتھ جانور وِلیج بی یس منٛز چھِ اکھ ہتھ تہٕ وُہ گٔے اسہِ چھِ باہ سمبل بناوٕنۍ اکھ زٕ ترے ژور پانچ شے سات ٲٹھ نو دہ کاہ تہٕ باہ گوٚو وِلیج بی یس منٛز چھِ اکھ ہتھ تہٕ وُہ جانور یِتھٕے کٔنۍ چھِ وِلیج سی وِلیج سی یس منٛز چھِ نَمتھ جانور گٔے نو اکھ زٕ ترے ژور پانٛژھ شےٚ سَتھ ٲٹھ نو گوٚو وِلیج سی یس منٛز چھِ نَمتھ اینِملٕز پتہٕ چھِ وِلیج ڈی وِلیج ڈی یس منٛز ژتجی اکھ زٕ ترے تہٕ ژور گٔے ژتجی جانور چھِ وِلیج ڈی یس منٛز یِتھٕے کٔنۍ چھِ وِلیج ای وِلیج ڈی یس منٛز شیٹھ جانور گٔے شےٚ اکھ زٕ ترے ژور پانٛژھ تہٕ شےٚ شیٹھ جانور چھِ وِلیج ای یس منٛز وۄنۍ چھِ بۄنہٕ کَنۍ کینٛہہ سوالات تہِ اَسہِ دِتھ پارٹ اے ہاو مینی سِمبلٕز رِپرٛزنٛٹ وِلیج ای وِلیج ای یَس کٔژ شیٹھن جانورن ہاونہٕ خٲطرٕ کٔژ سِمبل پیٚیہِ اَسہِ ہاوٕنۍ اکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ گوٚو سِکِس سِمبلٕز یِتھٕے کٔنۍ گوٚو پارٹ بی وِچ وِلیج ہیز میکسِمم نمبر آف اینِملٕز ساروِیو کھۄتہٕ زیادٕ جانور کَتھ گامَس چھُ اکھ ہتھ وُہ چھُ ساروِیو کھۄتہٕ زیادٕ جانور تِم چھِ وِلیج بی یَس گوٚو وِلیج بی ہیز میکسِمم نمبر آف اینِملٕز بی گامَس چھِ ساروِیو کھۄتہٕ زیادٕ جانور پتہٕ گوٚو پارٹ سی وِلیج اے کھۄتہٕ زیادٕ وِلیج اے کھۄتہٕ زیادٕ کَتھ چھِ جانور وِلیج وی آی ایل ایل اے جی وِلیج سی ہیز مور اینِملٕز
دین وِلیج اے وِلیج اے گوٚو یِمو دۄیو منٛز کَتھ گامَس چھِ زیادٕ جانوَر وِلیج اے یا سیکَنٛڈ وِلیج سی یَس وِلیج سی ہیز مور اینِمٕلز دین وِلیج اے